ییٚمۍ دٔریاوَن چھِ کَم کَم سٔہلاب وٕچھمٕتۍ، دٔریاو گوٚو وَسان بۄن کُن۔ یی ووٚنیوکھ پٔنڈِت جی یَس، دَپیوس، دٔریاو گوٚژھ واپَس کھَسُن، دوٚپنَکھ، دریا بہتا گیا۔ آواز دی وائس کے آج کے شمارے میں ہمارے مہمان ہیں کشمیر کے معروف سنتور ساز غلام محمد زاز، جنہیں کشمیر کا آخری اور آٹھویں پیڑھی کے آخری سنتور کاریگر ہیں۔ انہیں 2024 میں ملک کا ایک باوقار اعزاز پدم شری فن میں حاصل ہوا ہے۔ کئی صدیوں سے کشمیر میں ان کے خاندان نے سنتور کے کام کو زندہ رکھا ہے۔ غلام محمد زاز اس خاندان کے آخری کاریگر ہیں جو اس کام کو اس وقت کشمیر میں زندہ رکھ رہے ہیں۔ کیا کچھ ان کی کہانی ہے، آج ان کے گھر ہم جاننے آئے ہیں۔ مےٚ ووٚن ییٚمہِ برونٛٹھ تہِ مودی جی یَس برونٛٹھ کَنہِ، یہِ ہسا گوٚژھ میلُن میانٮ۪ن پرٛانٮ۪ن گُروَن، یِہِنٛدِ توسُلہٕ مےٚ یہِ حٲصِل کوٚر۔ کیٛازِکہِ تِم ٲسۍ سۄے کٲم زانان، یِتھ پٲٹھۍ وٕنکیٚس تہِ اِنڈیاہَس اَندَر یِم میوٗزِکل اِنسٹرٛومٮ۪نٛٹ بَناونَن وٲلۍ چھِ، تَمہِ طریٖقٕکۍ کٲرۍگر چھِ وٕنہِ، وٕنہِ نہ سا درٛاے نہٕ ییٚتہِ کینٛہہ۔ البتہ ییٚتٮ۪ن ستم ظریفی چھےٚ یہِ کہِ حالاتو کھیٚیہِ کروٹ مُختٔلِف طریٖقن اندر۔ وۄنۍ چھُنہٕ سُہ مٹیٖریل بنان کینٛہہ تہِ، کیٛازِکہِ تَتھ مٹیٖریلَس لوگ گورمنٹن بین، سُہ گوٚو بینڈ۔ وۄنۍ چھُنہٕ کٲرۍگر سُہ ہٮ۪کان بنٲوِتھ کینٛہہ تہِ، نہ چھُ سُہ ایویلیبل مارکیٹس اندر۔ البتہ وۄنۍ چھُ وٕنکیٚنس چلان مُختٔلِف طریٖقن اندر یہِ کٲم، مُختٔلِف ڈِزاین بناوان اَتھ۔ بس تی چھُ۔ باقٕے ییٚمِچ سکیل چھےٚ میوٗزِکل اِنسٹرٛومٮ۪نٛٹن ہٕنٛز، یہِ پٔتِم چھےٚ، تَتھ چینج کانٛہہ یی نہٕ کینٛہہ، نہ ہٮ۪کَس بہٕ کٔرِتھ چینج۔ سنتوٗر اوس ییٚمہِ برونٛٹھ تہِ کشمیٖرَس اندر بجاوان کٲشِرۍ وُستاد، یِم زَن کینٛہہ گرانہٕ ٲسۍ ییٚتہِ، مطلب تِبت بکال اوس، سُہ اللہ تعالیٰ کٔرِنَس غریٖق رحمت، قالین باف اوس، اللہ تعالیٰ کٔرِنَس غریٖق رحمت، ییٚتہِ چھژٕ بل ٲسۍ، ساز نواز صٲبٕنۍ ٲسۍ، تِہِنٛدۍ بابہٕ صٲب ٲسۍ وایان سنتوٗر، یِم زٕ ترٛےٚ گرانہٕ باقٕے ٲسۍ ییٚتہِ، تِم ٲسۍ بجاوان پننہِ اندازٕ یہِ سنتوٗر، کیٛازِکہِ سُہ اوس گریلوٗ قٕصَس اندر آسان محفل، تَتہِ ٲس آسان پیٖر فقیٖر، یہِ اوس اَمی طریٖقہٕ چلان۔ پَتہٕ سُہ چاہے تَمہِ نٮ۪بر پاٹھ شالن اندر اوس چلان یا کُنہِ، اَمی طریٖقہٕ اوس یہِ محدوٗد طریٖقَس اندر یِم کشمیٖری ساز چلان۔ مگر بٔڑ بارٕ کَتھ چھےٚ، اَتھ اندر آو اَسہِ کشمیٖری اوس جوٚمیُک ڈوٗگرٕ لٔڑکہٕ، ییٚمِس شِو کُمار شرما ناو اوس۔ أمۍ سُنٛد مول اوس اَسہِ نِش یِوان گژھان، کیٛازِکہِ اَسہِ ٲس ییٚتہِ سرکٲرۍ طور رسٲیی ڈاکٹر کرن سنگھ فیملی سۭتۍ، کیٛازِکہِ تِم ٲسۍ اَسہِ نِش یِم چیٖز ویٖز نِوان۔ وُنہِ تہِ چھِ تِمن نِش تَتہِ چیٖز موٗجوٗد، چھِ کَتھ تھٲومٕتۍ۔ تانپور چھُ تٔمِس نِش، دِلرُبا چھُ تٔمِس نِش، سِتار چھِ تِمن نِش، یِم نہٕ بَنن وٕنکیٚنَس۔ تِم یۄس کٲم تِمن چھِ، یُس چیٖز چھُ۔ تہٕ یہِ چھُ میانہِ، مطلب، مٲلۍ بنوومُت۔ پیٚتٕر اوس مےٚ تَمہِ وقتہٕ، بٕڈِ بب اوس مےٚ تَمہِ وقتہٕ، بہٕ تہِ اوسُس۔ تَمہِ برونٛٹھ تہِ ٲسۍ یِم سامان، یِم سٲری میوٗزیَمَس اندر ٲسۍ، یِم نہٕ بَنن وٕنکیٚنَس، وٕچھنہٕ تَل تہِ بَنن نہٕ تِم۔ اگر کٲرۍگر تہِ تُلہِ تَتھ نقشہٕ پقشہٕ، کینٛہہ ہیٚکہِ نہٕ بَنٲوِتھ۔ تِم ٲسۍ تِمَے کٲرۍگر بَناوَن وٲلۍ۔ پَتہٕ آو کانٛہہ وقتہٕ اَکھ، یِم گٔے، گَرا گٔے سٔہلابٕچ تہٕ گَرا گٔے آسمٲنۍ بٕچ۔ بہٕ ہٮ۪کہٕ نہٕ یِم کَپٲرۍ کھیٚیہِ یِمو۔ وۄنۍ گٔے أتھۍ، یہِ گورمنٹ چھُ أتھۍ لَمان وۄنۍ۔ یِم چیٖز کَتہِ گژھن اَسہِ بازیاب، تِم کَتہِ گژھن؟ یِم گوٚو تہِ گوٚو۔ سٔہلاب یُس آو، سُہ آو، سُہ رُکہِ نہٕ کینٛہہ۔ اَکھ خۄش قسمتی ٲس یہِ کَتھ، بہٕ وَنہٕ یِتھ پٲٹھۍ، یہِ میٚتھی اوس، میون گرینڈ فادر اوس۔ تَسُنٛد فادر اوس، لیکن سُہ اوس نہٕ کٲم تَمہِ وقتہٕ کران کینٛہہ تہِ، سُہ اوس صحت کِنۍ ڈُبیومُت۔ یہِ چھےٚ مےٚ تھوڑا وَنُن۔ گرینڈ فادر سٕنٛز چھَم پتہ، پننِس فادر سٕنٛز چھَم پتہ، پننِس انکل جی سٕنٛز چھَم پتہ۔ یِم ترٛےٚ ٲسۍ میٚتھی۔ اچھا، اَمہِ بغٲر یِم باقٕے یِہٕنٛز فیملی ٲسۍ، بٲے وٲے چھِ آسان یِم جُڑِتھ، تِم ٲسۍ مُختٔلِف کامہِ کران۔ تِمو اوس نہٕ یہِ ہیوٚتمُت، یِموٕے اوس یہِ ہیوٚچھمُت۔ یِہُنٛد مول تہِ اوس یی کران۔ رٕتٮ۪ن ہٕنٛز ٲسٕکھ صحبت اور رٕتۍ اِنسان ٲسۍ یَتھ سۭتۍ چھیڑان، بد اِنسان ٲسۍ نہٕ یَتھ سۭتۍ چھیڑان کینٛہہ۔ یہ بات ہے۔ وٕنکیٚنَس تہِ سٮ۪ٹھاہ رٕتۍ اِنسان یَتھ سۭتۍ کران، ییٚمِس بہٕ وَنہٕ یِتھ پٲٹھۍ، کٲشِر پٲٹھۍ وَنہٕ بہٕ، ییٚمِس شامَس بَتہٕ برابر آسہِ، اَدٕ بیٚہہِ سُہ کُٹھِس اَندَر حلوَک نِشٲنی اَندَر کران۔ اگر فِکِر پراکَنٛدٕ آسٮ۪س، کینٛہہ بیٚہہِ نہٕ۔ ییٚمہِ وقتہٕ اَسہِ اطلاع میٖج ییٚتہِ آفِس، کُنہِ DC office شاید تھرٛوٗ، تَتہِ کِنۍ نفر آے، یِتھ پٲٹھۍ ہسا چھُ تۄہہِ کیٛاہ تامَتھ لوٚگ یِہوٚے یُن گژھنا ہیوٗ گرس اندر یُن، تۄہہِ ایوارڈ۔ لیکن أسۍ کشمیٖری وَنو ییٚمہِ طریٖقہٕ، اَسہِ کیٛاہ ما چھِ ایوارڈس اندر، اَن پَڑھ چھُس بہٕ، پوٚرمُت تہِ چھُ، مگر اَن پَڑھ اِنسان۔ أسۍ چھِنہٕ یہِ سَمجھان یہِ ایوارڈ چھُ کیٛاہ تہٕ کیٛاہ نہٕ چھُ۔ أسۍ چھِ سَمجھان یِتھ پٲٹھۍ تُلُکھ میڈلا ییٚتٮ۪تھ لوگُکھ تہٕ بس یہِ یی ہے۔ لیکن پتہٕ یہِ اَمِچ وٕچھ، یہِ حِساب کیٛاہ چھُ، سٮ۪ٹھاہ تھوٚد، سٮ۪ٹھاہ تھوٚد اِنڈیاہَس اندر یَتھ نہٕ مُقابلہٕ چھُ۔ بہٕ ہٮ۪کہٕ نہٕ اَمیُک یہِ زیادٕ تشریح کٔرِتھ کینٛہہ تہِ، کیٛازِکہِ یہِ وٕچھ مےٚ پتہٕ اَمیُک۔ اگر ییٚتٮ۪تھ کانٛہہ اِنسان وَنہِ، ہا، کیٛاہ دیُتھے یِتھ پٲٹھۍ، یہ بات غلط ہے، یہ بہت بڑا ایوارڈ ہے، اس سے بڑھ کر اور کیا ملے گا، یہ ہمارے پرکھوں کو ملنا چاہیے۔ مےٚ وَنیو یہِ تَمہِ وقتہٕ مودی جی یَس تہِ برونٛٹھ کَنہِ، لیکن بٕے اوسُس خۄش قسمت اَمہِ خٲطرٕ کہِ مےٚ میوٗل۔ یہِ چھِ میٲنۍ خۄش قسمتی۔ مگر تیٚلہِ تہِ چھَم خۄش قسمتی، ییٚلہِ بہٕ یہِ ہُنر زانان چھُس۔ پھٕٹمُت تہِ چھُنہٕ یہِ وَتہِ پَکوٕنِس دیُتمُت کینٛہہ تہِ۔ وٕنیُک تام آیہِ ایوارڈ دِنہٕ اَڑٮ۪ن وَتہِ پَکوٕنٮ۪ن تہِ۔ شال بَنٲو کٔمۍ تامَتھ، ایوارڈ نیوٗ بیٚیہِ زٔنۍ۔ یہ ایسی بات نہیں ہے۔ حق دارَس ووت حق۔ یِتھ پٲٹھۍ وَنہٕ بہٕ کٲشِر پٲٹھۍ، یہِ چھِ کَتھ حظ۔ شُکُر اللہ تعالیٰ ہَس کُن، اَسہِ چھَنہٕ زانٛہہ تہِ جُکیمٕتۍ، مطلب، گورمنٹَس کُنہِ وقتہٕ، اَسہِ نہ سا چھَنہٕ کٲم انجمن بَنٲومٕژ، کانٛہہ کُنہِ چیٖزَس سۭتۍ شٲمِل گوٚمُت، ایسی بات نہیں ہے۔ وٕنیُک تامَتھ چاہے ہرتال ٲسۍ، بیٚیہِ کانٛہہ چیٖز ٲس، پانَس سُم پَنُن روزی پَکان اوس ٹھیٖک۔ شُکُر اللہ تعالیٰ ہَس کُن، مےٚ چھِ ترٛےٚ بٔچی۔ اکھ چھِ ڈاکٹر، بیٛاکھ چھِ ایجوکیشنَس اندر، بیٛاکھ تہِ چھِ میڈِکلَس اندر، ہاے فاے چھِ ترٛٮ۪نوَے۔ شُکُر، ترٛےٚ بَچہِ چھِ یِہِنٛدۍ، خاوَنٛد یِہِنٛدۍ چھِ ڈاکٹر چھِ، باقٕے جان جان ہاے فاے چھِ۔ اور کیا چاہیے؟ رہنے کے لیے جگہ بھی ہے۔ اَمہِ ورٲے بہٕ ژھانٛڈٕ تہٕ ژھانٛڈٕ کیٛاہ وۄنۍ؟ وۄنۍ دِیہِ مےٚ گورمنٹ رۄپیہِ لَچھ 10 مَرٕ، کَرَس کیٛاہ؟ کٕہٕنٛدِ خٲطرٕ۔ یہِ بہٕ بَچَن دِمہٕ، تِمَن چھُ اللہ تعالیٰ ہَن سوٗزمُت پَنُن۔ یِتھ پٲٹھۍ زَن بہٕ وَنان چھُس اوپنلی، بیٛاکھ وَنہِ ضروٗری بہٕ گژھٕ کُنہِ سۭتۍ جویِن، فلٲنۍ چیٖز خٲطرٕ، ہے، کیٛاہ ووٚن، فلٲنۍ جایہِ چھا مےٚ گژھُن؟ نہیں۔ ایوارڈ ییٚمہِ وقتہٕ دیُت مےٚ، دِتھ گورمنٹَن، ٲسۍ اورٕ یِوان مےٚ، فلٲنۍ آفِس چھُ ہُتٮ۪تھ، فلٲنۍ چھُ ہُتٮ۪تھ، ہم نہیں گئے۔ وہ خود آئے یہاں پر۔ جھکنے نہیں گئے۔ سٲنۍ گُروٗ ییٚلہِ نہٕ گٔے جھُکنہِ کٲنٛسہِ، أسۍ کیٛازِ؟ اللہ تعالیٰ ہَس چھُ سٮ۪ٹھاہ سانہِ خٲطرٕ۔ مےٚ ووٚن گۄڈٕ پننی فیملی، گرینڈ فادر، وٲلد صٲب، انکل، ستن پیٖرن ہُنٛد کار اوس مےٚ، یہِ اوٗٹھِم چھےٚ مےٚ بس۔ وۄنۍ وَنہٕ کانٛہہ وَنہِ ہے ہیٚچھناوُن، ہیٚچھناوُن کیٛاہ؟ اگر بچہِ سکوٗل سوزان چھِن، کۭتہِ کول سوزان چھِن، کۭتۍ حسابہٕ کٔرِتھ چھُ سُہ واتان پتہٕ، چاہے تھاوو لۄکٹٮ۪ن کلاسَس زٕ ترٛےٚ کلاس کران، اَتھ چھِ دِوان بیگن، اَتھ چھُ ہٮ۪کان سُہ پانہٕ گاڑِ کھٔسِتھ ؤسِتھ وقتہٕ موٗجوٗب۔ یِتھَے پٲٹھۍ چھُ کسب کرُن۔ اَتھ پٮ۪ٹھ چھُنہٕ پَتہٕ ٹیلر ماسٹر کینٛہہ تہِ۔ أمِس چھِ گۄڈٕ ہُہ کٲم ہن کرناوان، یہِ کامہِ کاجہِ ہن، پَتہٕ پھِرُک تُلُن بَکر۔ اَدٕ چھُ بَنان یہِ وقتَس پٮ۪ٹھ، ییٚلہِ آسٮ۪س لَکھ، بَنہِ ٹیلر ماسٹر۔ یہِ چھُ سِتار، اِنڈین سِتار۔ یہِ اگر بہٕ یِتھ پٲٹھۍ وَنہٕ کٲنٛسہِ، یہِ چھُ معموٗلی کَتھ، میٛٲنۍ کَتھ یِتھ پٲٹھۍ کَرٕنۍ۔ بہٕ تُلہٕ یِتھ پٲٹھۍ یہِ، یہِ چھُ مےٚ نِش کھِلون۔ بناوان خبر یتھ کیٛاہ چھُ۔ بیٛاکھ وَنہِ دورِ پتہٕ یِتھِس أدِس دورِ سُہ، ہا، بہٕ تہِ یی گٔے، یہ بڑی بات نہیں، یِتھ پٲٹھۍ وٕنکیٚس کران چھِ اَمہِ خٲطرٕ۔ ایسی بات نہیں ہے۔ یتھ اگر بہٕ ییٚمِچ مطلب ہسٹری وَنہٕ، یہِ کَتہِ اَنُن چھُ، کیٛاہ دٔلیٖل، یَتھ کوٗت ٹایم لگان چھُ، اَتھ چھُ ییٚتہِ تہِ کھڑا۔ یہِ وٕچھِو، ییٚمہِ وقتہٕ دٔریاو أنٛدرٕ کُل کھول ژٔٹِتھ، یہِ کۭتِس کالَس کوٚرُن سیٖزنڈ، پَتہٕ کِتھ پٲٹھۍ بَناوُن، پَتہٕ گژھِ نہٕ اَتھ کینٛہہ گژھُن۔ یَتھ اِنسٹرٛوٗمٮ۪نٛٹَس آسَن گٔمٕتۍ کم از کم 90 ؤری۔ بہٕ چھُس یہِ زبٲنۍ وَنان، اگر اِشکال کٲنٛسہِ اِنسانَس آسہِ، لیبارٹری اَندَر سوزٕ بہٕ یہِ اِنسٹرٛوٗمٮ۪نٛٹ، تَتہِ وٕچھ، کَرناووس ٹیسٹ، آز چھُنہٕ سُہ وقت۔ یہِ 90 ؤری پیٚٹھۍ آسہِ ہا کِنہٕ نہ؟ وُنہِ چھُ چلان۔ یہِ ٲسۍ تِم کٲرۍ گر، حلل ہور۔ رۄپیو رۄپیہِ بنان سٮ۪ٹھاہ۔ رۄپیو رۄپیہِ مٔتۍ چھِنہٕ کینٛہہ۔ پتہٕ ییٚمہِ وقتہٕ رۄپیہِ انسانس بنان، پتہٕ چھِ خبرٕے اَسہِ آسان رِزلٹ تِہُنٛد کیٛاہ چھُ۔ لیکن یُس یہِ ناو چھُ، یہِ رجسٹرڈ لگُن، یہ عمر بھر کے لیے ہے۔ یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ یہِ چھُنہٕ مےٚ دیُتمُت کینٛہہ۔ وۄنۍ اوس میٲنِس نصیٖبس اندر، ہاں، شُکر اللہ تعالیٰ ہس کُن، فیملی توٚر، یہِ ووت تِمن پانے۔ مطلب، یہِ زن چھُ انسٹرومنٹ۔ یہِ اگر بیٛاکھ وَنہِ ہسا بنوو ہسا یِتھ پٲٹھۍ، مگر بذاتِ خود یۄس ییٚمِچ زبان چھےٚ، یُس ییٚمہِ خٲطرٕ یہِ انسٹرومنٹ چھُ، تہِ گژھِ برابر نیرُن تَمہِ وقتہٕ، ییٚمہِ وقتہٕ سٹیجس پٮ۪ٹھ اکھ بوٚڑ بارٕ ہایسٹ آرٹسٹ انڈیہُک آسان چھُ۔ سُہ چھُ یتھ وایان۔ سُہ چھُ کران پتہٕ پننہِ ییٚمہِ واینہٕ سۭتۍ، ییٚمہِ انسٹرومنٹ سۭتۍ لُکس 10,000 موٹیویٹ، تِہُنٛد دٮ۪ماغ چھُ تر تازٕ کران۔ یی چھِ سنتورٕچ پوزیشن چھِ، یی چھِ کُنہِ انسٹرومنٹٕچ، مگر انڈین کلاسِکس اندر ییٚمہِ وقتہٕ وایہِ۔ کشمیری وایُن گوٚو اکھ قٕصہٕ۔ یہِ ہیٚکہِ نہٕ کشمیری آرٹسٹ ہیٚکہِ نہٕ دٔرِتھ نیٚبرِمِس سۭتۍ کینٛہہ تیٖتِس قٕصس۔ یہِ چھُ الگ الگ حساب آسان۔ کشمیری چھُ الگ، انڈین چھُ الگ۔ سٲری چیٖز۔ وۄنۍ چھےٚ میٲنۍ ایج تہِ وارٕ کارٕ، شُکُر اللہ تعالیٰ ہَس کُن، اُکُن پَکَن واجٮ۪ن۔ وۄنۍ ہٮ۪کہٕ نہٕ بہٕ، مطلب، 2 کوینٹل، کوینٹل لٔکرِ ٹُکرٕ دٔچھِنۍ کوپُر پھِرنٲوِتھ، اَتٮ۪تھ کیٛاہ چھُ کَرُن، تُلُن، ترٛاوُن، پَتہٕ بَناوُن، وۄنۍ چھَنہٕ میٲنۍ سکت سۄ کینٛہہ۔ یہِ تہِ سَمجھِو۔ میٲنۍ ایج تہِ وٲژ وارٕ کارٕ ہور۔ ییٚکیٛاہ یہِ چھُ چیٖز، یہِ چھُ 2 کِلوٗ یا 1.5 کِلوٗ آسہِ، وۄنۍ چھُ گژھان یہِ تہِ کویہِ ووٚد ہیوٗ تُلُن مُشکِل قٕصہٕ۔ یہِ چھےٚ خبر، یہِ بہٕ آسہٕ نہٕ بیٛاکھ آسہِ۔ بیٛاکھ گوٚو ہُٹہٕ مُٹہٕ دَسا لاٹھا گنٛڈن مےٚ، وَل سا پَکھ، سۄ چھَنہٕ کَتھ۔ اَسہِ چھُنہٕ میوٗزِک ہیوٚچھمُت کینٛہہ تہِ، یہِ ییٖژاہ گَتہٕ گیٖری سۄ کٔرمٕژ، لیکن أسۍ چھِ یہِ اِنسٹرٛوٗمٮ۪نٛٹ بَناوٕنۍ ہیٚچھمٕتۍ۔ ییٚمہِ وقتہٕ یہِ پوٗرٕ بَناوان أسۍ چھِ، پَتہٕ چھِنہٕ أسۍ یہِ دِوان بٕتھِ فنکارَس، أمِس آرٹِسٹَس وایُن، یہِ چھُ، أمِس چھَنہٕ کٕہٕنۍ اوبجیکشن آسان۔ یہِ چھُ اَدٕ وایان، اَدٕ سٹیجَس پٮ۪ٹھ۔ ییٚلہِ یہِ تَلہٕ اِنسٹرٛوٗمٮ۪نٛٹ تَمہِ طریٖقہٕ آسہِ، سُہ ہیٚکہِ نہٕ کامیاب گٔژھِتھ کینٛہہ۔ یہِ چھُ اَسہِ سورُے پانہٕ وُزان أنٛدرَے۔ یہِ چھُنہٕ، یَتھ چھَنہٕ اَسہِ ضروٗرت کینٛہہ، کٲنٛسہِ ماسٹرَس ہاونٕچ کینٛہہ۔ اَسہِ چھُنہٕ بٕتھِ کَنہِ کانٛہہ اِنسٹرٛوٗمٮ۪نٛٹ سُہ یُس زَن یَتھ پٮ۪ٹھ وٕچھو أسۍ۔ اَسہِ چھَنہٕ یہِ کینٛہہ، تہِ چھُ اَسہِ ہیڈَس اَندَر، کاڑٮ۪ن اَندَر، ییٚمِچ ٹیوٗنِنٛگ وغیرہ شغیرہ یہِ کَرُن، پَتہٕ گژھان پانَے فِٹ۔ چاہے ٹاسارے کر، ذمہٕ وٲری چھِ اَسہِ، یہِ گژھِ یِمن چیٖزن اندر برابر اُترٕنۍ، یہِ تٔمِس بکار چھُ۔